السلام علیکم، آز رنو أسۍ ژامن مٹر تہٕ مشروٗم سیُن۔ ییٚلہِ تُہۍ یہِ بنٲیِتھ پتہٕ کھیٚیِو، واریاہ مزٕ یی انشاءاللہ۔ یہِ سیُن چھُ مےٚ پانس خۄش کران تہٕ منٛزٕ منٛزٕ چھِ أسۍ یہِ گرِ سیُن بناوان تہٕ وۄمید چھِ زِ تۄہہِ تہِ یِیوٕ یہِ پسنٛد۔ پٔکِو کرو شروٗع۔ مےٚ نِیو یتھ لۄکچہِ کڑایہِ منٛز آبہٕ لیٖٹر اوٚڑ تہٕ یتھ منٛز ترٛوو مےٚ یہِ مٹر 400 گرام۔ یتھ تھاوٕ بہٕ وۄنۍ پٮ۪ٹھٕ ڈھکنہٕ تہٕ دِمو أسۍ یتھ پھٕکر تہٕ تھاوو سایڈس کُن۔ یپٲرۍ اوس مےٚ اوٚنمُت بازرٕ 400 گرام یہِ مشروٗم۔ یتھ تُلۍ مےٚ پٮ۪ٹھٕ یِم لٔٹۍ تہٕ یتھ چاپِنگ بورڈس پٮ۪ٹھ کرٕ بہٕ وۄنۍ یتھ منٛزٕ باگ زٕ حصہٕ۔ بس زٕ حصہٕ کرٕ بہٕ اتھ، تِکیازِ یِم چھِ پتہٕ رٔنِتھ ژمان۔ تہٕ یپٲرۍ چھلہوکھ یِم اصل پٲٹھۍ۔ یتھ چھِ آسان یہِ مل سٮ۪کھ تہٕ یہِ گژھِ یتھ سٲرٕے نیرٕنۍ تہٕ چھلنہٕ سۭتۍ گژھن یِم صاف شیٖن ہی۔ تہٕ یپٲرۍ تھوٚو مےٚ اِنڈکشنس پٮ۪ٹھ تٲو، اتھ منٛز ترٛاوٕ بہٕ تِلس 3 چمچہٕ لۄکٹی ہی، تہٕ بیٚیہِ ترٛاوہوس یِم تیز پتہٕ زٕ، دالچیٖن اکھ زٕ پیٖس لۄکٕٹۍ، بیٚیہِ ترٛاوہوس یہِ بٕڈ ٲل اکھ، بیٚیہِ سبٕز ٲلہٕ ترٛےٚ تہٕ بیٚیہِ یِم رۄنٛگہٕ پھٔلۍ اکھ زٕ۔ ہلکہٕ تٔلِنۍ دِتھ ترٛاوٕ بہٕ یتھ یہِ گنڈٕ اکھ نیُک نیُک کٔرِتھ، تہٕ یہِ گنڈٕ تلن بہٕ ییٚتھۍ تِلس منٛزٕے یِمنٕے مسالن سۭتۍ، یوٗت کال یہِ ہلکہٕ فرٛاے گژھِ۔ تہٕ امہِ پتہٕ ترٛاوٕ بہٕ یتھ یِم ٹماٹر ژور۔ ٹماٹر ژورن چھُ مےٚ نیُک نیُک کوٚرمُت، اتھ بنوو مےٚ ٹماٹر پیوٗرے مِکسر گرٛاینڈرس منٛز، تہٕ یہِ کرن بہٕ یہِ ٹماٹر ییٚتھۍ گنڈس سۭتی تیار۔ تہٕ امہِ پتہٕ ترٛاوٕ بہٕ یتھ کینٛہہ یِم رۄہنہٕ پھٔلۍ نیُک نیُک کٔرِتھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ لیٚدرِ چمچہٕ اکھ، بیٚیہِ ترٛاوہوس مرژٕوانٛگن پاوڈر چمچہٕ اکھ بوٚڑ ہیوٗ، بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ بٲدیان پاوڈر 1.5 چمچہٕ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ شونٛٹھ پاوڈر 1 چمچہٕ، دانہِ وَل پاوڈر تہِ ہٮ۪کوس ترٛٲیِتھ اکھ، مگر مےٚ ترٛوو نہٕ ییٚتٮ۪ن کینٛہہ۔ تہٕ یہِ مسالہٕ رلاوو أسۍ ییٚتھۍ گنڈس تہٕ ٹماٹرس سۭتۍ۔ تہٕ یپٲرۍ أنۍ مےٚ تٲو، اتھ منٛز ترٛٲے مےٚ تھنہِ چمچہٕ زٕ لۄکٹی ہی، تہٕ یہِ تھٔنۍ کُمبلاون بہٕ۔ امہِ پتہٕ ترٛاوٕ بہٕ ییٚتھۍ منٛز اوٚڑ کِلوٗ ژامن لۄکٕٹۍ لۄکٕٹۍ ژکل کٔرِتھ۔ یہِ تلہون أسۍ یہِ ژامن، ہلکہٕ کرہون یہِ برٛاوُن، تہٕ امہِ پتہٕ ترٛاوو أسۍ یِم مشروٗم یتھ۔ تہٕ مشروٗم تہِ تلہوکھ أسۍ ییٚتھۍ ژامنہِ سۭتی۔ یہِ مشروٗم ترٛاوِ وۄنۍ اورٕ آب۔ یہِ آب کرو أسۍ یتھ خۄشِک تہٕ ییٚتھۍ ژامنہِ سۭتۍ دِمو أسۍ یتھ تٔلِنۍ۔ تہٕ تٔلِنۍ لٔگتھٕے چھُ وۄنۍ یہِ تیار۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یِم پھٕکر دِتھ مٹر۔ ونٛدس منٛز چھِ آسان سبزی والٮ۪ن نیٚبرِم مٹر تہٕ یا پیکٹ مٹر تہِ چھِ آسان، تُہۍ ہیٚکِو سُہ تہِ أنِتھ تہٕ رٔنِتھ۔ یتھ ژامنہِ دِمو أسۍ ییٚتھۍ مٹرس تہٕ مشروٗمس سۭتۍ تٔلِنۍ تہٕ سۭتی ترٛاوہوس یہِ مسالہٕ تہِ یُس اسہِ تیار کوٚر۔ تہٕ آبہٕ قطرٕ تہِ ترٛاوو أسۍ یتھ مسالس سۭتی تہٕ رلاوہون أسۍ یہِ وۄنۍ یہِ صحیح پٲٹھۍ۔ وٕچھِو حظ، یہِ مسالہٕ رلہِ وۄنۍ یتھ سٲرسٕے سبزی سۭتۍ۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یتھ آبہٕ کپ اکھ، بیٚیہِ ترٛاوہوس نوٗن۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ۔ بیٚیہِ ترٛاوٕ بہٕ یتھ پٮ۪ٹھٕ ہوٚچھ میٖتھۍ، تھوڑا سا ہوٚچھ میٖتھۍ ترٛٲیِتھ چھُ یتھ واریاہ مَزٕ گژھان۔ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ کرہون أسۍ یہِ 10-15 مِنٹ تیار، یوٗت کال یہِ رس یتھ وۄنۍ مۄٹہِ۔ تہٕ 10-15 مِنٹ گٔژھِتھ تُلہٕ بہٕ یتھ ڈھکنہٕ تھوٚد تہٕ رس چھُ مۄٹیومُت۔ وٕچھِو حظ، کیُتھ زبردست سیُن بنیو اسہِ مٹر، مشروٗم تہٕ ژامنہِ ہُنٛد۔ بہٕ ہاوو تۄہہِ مٹر تہِ، یہِ تہِ چھُ سیٚنیومُت زبردست۔ أسۍ والو یہِ بۄن تہٕ پٮ۪ٹھٕ سجاوہون ییٚمہِ دانہِ وَل سۭتۍ، تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک سیُن پسنٛد آمُت۔ انشاءاللہ سمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبَس حوالہٕ۔